اگر لۄکُٹ گۄناہ تہِ آسہِ، یِہوٚے یی رِپیٖٹلی کرنہٕ، یِہوٚے یی بار بار کرنہٕ۔ لۄکُٹ گۄناہ چھُنہٕ بار بار کرنہٕ پتہٕ لۄکُٹ روزان۔ ولا صغيرة مع الإصرار۔ اگر لۄکُٹ گۄناہ یی بار بار کرنہٕ، یہِ تہِ چھُ بنان بوٚڑ گۄناہ در دربارِ حضرت اللہ۔ وۄنۍ اگر بٔڑِس گۄناہس تہِ یی توبہٕ کرنہٕ، گۄڈٕنیُک سینٹنس کیٛاہ چھُ؟ لو كبيرة مع الاستغفار۔ کبیرہ گۄناہ تہِ چھُ مِٹان نامۂ اعمال منٛز، ییٚمہِ ساتہٕ بار بار یی توبہٕ استغفار کرنہٕ در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ ترٛےٚ لفظ ہیٚچھ اَسہِ۔ ورحمة الله وبركاته. الحمد لله وكفى، والصلاة والسلام على نبي المصطفى، نبينا محمد وآله وصحبه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله، إن الله يغفر الذنوب جميعا، إنه هو الغفور الرحيم. وقال الله تعالى في مقام آخر: ظهر الفساد في البر والبحر بما كسبت أيدي الناس، بما كسبت أيدي الناس ليذيقهم بعض الذي عملوا لعلهم يرجعون. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل وسلم على نبينا محمد وآله وصحبه أجمعين. اللهم أحسن عاقبتنا في الأمور كلها وأجرنا من خزي الدنيا وعذاب الآخرة. اللهم مغفرتك أوسع من ذنوبنا ورحمتك أرجى عندنا من أعمالنا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. چھُ دِل بے قرارے، بہٕ لارے مدینہ۔ چھُ دِل بے قرارے، بہٕ لارے مدینہ۔ پھلٮ۪م انہارے، بہٕ لارے مدینہ۔ پھلٮ۪م انہارے، بہٕ لارے مدینہ۔ مےٚ چھُم ٹوٹھ کوٗتاہ، وَنے از بہٕ کُس چھُم۔ مےٚ چھُم ٹوٹھ کوٗتاہ، وَنے از بہٕ کُس چھُم۔ نبی تاجدارے، بہٕ لارے مدینہ۔ نبی۔ نبی تاجدارے بلارے مدینہ، پھلم انہارے بلارے مدینہ۔ سٮ۪ٹھاہ شوق در دل مدینس بہٕ گژھٕ ہا۔ رۄبا سٮ۪ٹھاہ شوق در دل مدینس بہٕ گژھٕ ہا، مگر مےٚ نَے کانٛہہ گُزارے بلارے مدینہ۔ رۄبا مےٚ نَے کانٛہہ گُزارے بلارے مدینہ۔ چھُ دل بے قرارے بلارے مدینہ۔ پھِرُکھ بُتھ حدیثن، یہِ سُنتن تہٕ فرضن۔ پھِرُکھ بُتھ حدیثن، سُنتن تہٕ فرضن۔ مےٚ گوٚو نَے گوارے بلارے مدینہ۔ مےٚ گوٚو نَے گوارے بلارے مدینہ۔ رٔٹِتھ اُمتی از عکس غٲرنٕے ہُنٛد۔ رٔٹِتھ اُمتی از عکس غٲرنٕے ہُنٛد۔ چھُ کُفرُک زنگارے بلارے مدینہ۔ چھُ کُفرُک زنگارے بلارے مدینہ۔ چھُ دل بے قرارے بلارے مدینہ۔ پھلم انہارے بلارے مدینہ۔ واجب الاحترام صدر ضلع جمعیت اہل الحدیث ضلع بڈگام، صدر تحصیل جمعیت اہل حدیث تحصیل خان صاحب، صدر حلقہ جمعیت اہل حدیث حلقہ خان صاحب، دیگر ضلعی و تحصیل ندمائی جمعیہ، سامعین محترم و مکرم، اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ اقدسس کُن ٲسِن تمام قسمٕکۍ حمد و ثنا، حمد و تعریف، بزرگی تہٕ برتری۔ جملہ پیغمبران عظام علیہم الصلوۃ والسلامن کُن ٲسِن درود و عظمت، درود و رحمت، درود و برکات بالعموم، بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ گۄناہ، اَمِکۍ اقسام تہٕ اَمِکۍ مُضِر اثرات، یہِ اوس مےٚ پننہِ جایہِ آز تۄہہِ برونٛہہ کنہِ بیان کرُن۔ وقت چھُ تیزی سان گُزران۔ یور وٲتِتھ ییٚلہِ مےٚ یہِ بینر وٕچھ تہٕ ذمہٕ دارن سۭتۍ گاڑِ وسنہٕ پتہٕ ملاقات کوٚر، مےٚ دوٚپ، کردار چھُ، گفتار چھُ بدستور قائم۔ میون یُس اکثر اجتماعاتن اندر موضوع چھُ روزان، بہٕ چھُس ییٚتہِ تہِ تَمے خٲطرٕ مکلف ٹھہراونہٕ آمُت۔ شُکر اللہ بزرگ و برتر سٕنٛدِ ذاتِ اقدسس کُن، تتھ پٮ۪ٹھ تہِ کرو کینٛہہ لحظات و لمحات، مگر گۄڈٕ کرٕ بہٕ ییٚمے موضوع تحت کینٛہہ سعی کوٗشش تۄہہِ برونٛہہ کنہِ وننٕچ۔ أسۍ چھِ اولادِ آدم۔ اسہِ فرموو نبی رحمت صلی اللہ علیہ وسلم ہن، "کل بنی آدم خطاء"، یہِ چھُ طا مشدد۔ تہٕ یِم زن علماء چھِ، تِم چھِ ونان، یہِ گوٚو کثرت گۄناہ، یعنی کثرت خطا کرن وول چھُ اولادِ آدم۔ تِمن اندر چھِ أسۍ تہِ ونن وٲلۍ تہٕ بوزن وٲلۍ۔ فرمووُکھ، وخیر الخاطئین، یِمو خطا کارو منٛز تہِ چھُ رُت خطا کار۔ خطا کارو منٛز تہِ چھُ رُت خطا کار۔ التوابون، یُس بار بار آسہِ توبہٕ کران۔ یِم چھِ زٕ لفظ گوٚبرۍ میٲنۍ تھاوان یاد، اکھ گوٚو توبہٕ، بیٛاکھ گوٚو استغفار۔ توبس چھِ ونان الرجوع عن المعصیة الی الطاعة، یہِ گوٚو توبہٕ۔ استغفار گوٚو طلب المغفرة بالدعاء۔ توبہٕ گوٚو یوٗ ٹرن کرُن، یعنی واپس یُن نافرمٲنی ہٕنٛدۍ کردار نِش، اوبیڈنٹ بنُن، فرما بردار بنُن، مطیع بنُن، نیکوکار بنُن در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ اور استغفار گوٚو طلب المغفرة بالدعاء۔ گۄناہ گٔژھِتھ وضو کرُن، نماز رکٲژ جورا پرنہِ، امہِ پتہٕ پننہِ گۄنہُک اعتراف کٔرِتھ معٲفی منگٕنۍ پننیو الفاظو رب العالمین سٕنٛدِ دربار۔ اتھ چھِ ونان استغفار۔ گوٚبرۍ میٲنۍ تھاوان یاد، توبہٕ تہٕ استغفار چھُنہٕ ضروٗری کینٛہہ ییٚلہِ خطا گژھِ یا گۄناہ گژھِ۔ یہِ گژھِ پنُن وظیفہٕ بناوُن، یہِ گژھِ پنُن کردار بناوُن، ہر قدمس پٮ۪ٹھ توبہٕ استغفار کرُن رب العالمین سٕنٛدِ دربار۔ کیازِ انسانن چھِ ترٛےٚ قٕسم۔ گوٚبرۍ میٲنۍ تھٲیزیو تُہۍ توجہ۔ اکھ جماعت چھِ یۄس منتخبہ جماعت، یِمن أسۍ ونان چھِ انبیاء کرام صلوات اللہ تعالی علیہم اجمعین۔ تِم چھِ معصوم عن الخطا، تِمن نِش چھُنہٕ نہ بچپنس منٛز، نہ جوٲنی منٛز، نہ بُڑھاپہس منٛز قصوٗر تہٕ خطا۔ تِمن چھِ أسۍ ونان معصوم عن الخطا۔ بیٛاکھ جماعت گٔے صحابہ کبار رضوان اللہ تعالی علیہم، تِمن چھِ أسۍ ونان مغفور و مرحوم، یِمن رب العالمینن بتقاضۂ بشر نشیب و فراز گژھنہٕ پتہٕ چھُ مغفرت کوٚرمُت۔ تِمن متعلق چھُنہٕ اَسہِ لب کُشٲیی کرنُک اجازت، کیازِ تِمن چھُ بخشمُت کٔمۍ؟ ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ امہِ پتہٕ گٔے أسۍ عام اولادِ آدم۔ اسہِ نِش چھِ نیکی تہِ، اسہِ نِش چھِ بدی تہِ، اسہِ نِش چھُ گۄناہ تہِ، اسہِ نِش چھِ عمل تہِ۔ مگر یِم یِم معصوم چھِ، یِمن ہُنٛد سردار چھُ محمد رسول اللہ صلی اللہ علیہ وسلم، یِمو کیٛاہ فرمو؟ مسلم کتاب التوبہ، ایھا الناس، اے لوٗکو، از ونو اے خان صٲبنیو مسلمانو، ایھا الناس، اے لوٗکو، توبوا الی اللہ، بار بار ٲسۍزیو توبہٕ کران در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ کیازِ؟ فإني أتوب إلى الله في اليوم 70 مرة۔ بہٕ تُہُنٛد پیغمبر، سٲری پٔرِو صلی اللہ علیہ وسلم۔ لفظ تھٲیزیو تُہۍ یاد، معصوم عن الخطا آسنہٕ باوجوٗد، گۄناہو نِش پاک تہٕ منزہ آسنہٕ باوجوٗد، فإني أتوب إلى الله في اليوم 70 مرة۔ تُہُنٛد پیغمبر صلی اللہ علیہ وسلم چھُ أکِس دۄہس اندر 70 لٹہِ کران رۄب سٕنٛدِ دربار توبہ۔ کٔژِ لٹہِ؟ زٕ رِوایتہٕ چھِ۔ فإني أتوب إلى الله في اليوم 100 مرة۔ تُہُنٛد پیغمبر صلی اللہ علیہ وسلم چھُ أکِس دۄہس منٛز 100 لٹہِ کران توبہٕ در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ یہِ توبہٕ کیازِ کرُن؟ عبداللہ ابن عباس رضی اللہ عنہما کرن بیان، لا کبیرۃ مع الاستغفار۔ گوٚبُر میٲنۍ، عزیز میٲنۍ، شفیق میٲنۍ، تھاوان پوٗرٕ توجہ۔ لا کبیرۃ مع الاستغفار۔ نامۂ اعمالس منٛز چھُنہٕ کبیرہ گۄناہ روزان کینٛہہ، ییٚلہِ انسان بار بار آسہِ استغفار کران در دربارِ حضرت اللہ۔ یعنی گۄناہ۔ اتہِ درٛاو بیٛاکھ مسلہٕ، گۄناہن چھِ تیٚلہِ اقسام۔ عبداللہ ابن عباسن ووٚن کبیرہ گۄناہ۔ امیُک مطلب گوٚو تیٚلہِ چھِ بیٛاکھ قٕسم تہِ، تتھ کیٛاہ چھِ ونان؟ صغیرہ گۄناہ۔ مگر کبیرہ گۄناہ تہِ چھُ نامۂ اعمال منٛز مِٹان، ییٚلہِ أسۍ توبہٕ چھِ کران، استغفار چھِ کران در دربارِ حضرت اللہ۔ وۄنۍ تھٲیِو بیٛاکھ سینٹینس یاد، ولا صغیرۃ مع الاصرار۔ اگر لۄکُٹ گۄناہ تہِ آسہِ، یِہوٚے یی ریپیٹڈلی کرنہٕ، یِہوٚے یی بار بار کرنہٕ۔ لۄکُٹ گۄناہ چھُنہٕ بار بار کرنہٕ پتہٕ لۄکُٹ روزان۔ ولا صغیرۃ مع الاصرار۔ اگر لۄکُٹ گۄناہ یی بار بار کرنہٕ، یہِ تہِ چھُ بنان بوٚڑ گۄناہ در دربارِ حضرت اللہ۔ وۄنۍ اگر بٔڑِس گۄناہس تہِ یی توبہٕ کرنہٕ، گۄڈٕنیُک سینٹینس کیٛاہ چھُ؟ لا کبیرۃ مع الاستغفار۔ کبیرہ گۄناہ تہِ چھُ مِٹان نامۂ اعمال منٛز، ییٚمہِ ساتہٕ بار بار یی توبہٕ استغفار کرنہٕ در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ ترٛےٚ لفظ ہیٚچھ اَسہِ۔ اکھ ہیٚچھ گۄناہ، بیٚیہِ ہیٚچھ گۄناہن ہٕنٛدۍ اقسام۔ گۄڈٕنیُک قٕسم چھُ صغیرہ، دوٚیِم قٕسم کیٛاہ چھُ؟ کبیرہ۔ ژوٗرِم ہیٚچھ، گۄناہ چھُ مِٹان کَمہِ سۭتۍ؟ توبہٕ استغفار سۭتۍ، توبہٕ استغفار سۭتۍ۔ امہِ گۄناہ خٲطرٕ یِم شریعتس منٛز، دیٖنس منٛز الفاظ چھِ آمٕتۍ بیان کرنہٕ، گۄڈٕنیُک لفظ چھُ خطیئۃ، یہِ تہِ گوٚو گۄناہ۔ یہِ تہِ کیٛاہ گوٚو؟ گۄناہ۔ دوٚیِم لفظ چھُ سیئۃ، یہِ تہِ گوٚو گۄناہ۔ ترٛیٚیِم لفظ چھُ اثم، یہِ تہِ گوٚو گۄناہ۔ ژوٗرِم لفظ چھُ فسوق، یہِ تہِ گوٚو گۄناہ۔ پوٗنٛژِم لفظ چھُ الذنب، یہِ تہِ گوٚو گۄناہ۔ شیٚیِم لفظ چھُ فساد، یہِ تہِ گوٚو گۄناہ۔ امہِ گۄناہ خٲطرٕ چھِ آمٕتۍ کتاب و سنت کہِ حوالہٕ شےٚ الفاظ بیان کرنہٕ: خطیئۃ، سیئۃ، اثم، فسوق، فساد، الذنب۔ یِم سٲری چھِ کران دلالت گۄناہس پٮ۪ٹھ۔ وۄنۍ چھُ اسہِ وننہٕ یِوان، تُہۍ کیازِ چھِو یِوان اجتماعس؟ تۄہہِ کیٛاہ غرض چھُو؟ مسجد بنایہِ أسۍ، مسجد بناوو انشاءاللہ۔ درسگاہ بنٲے أسۍ، درسگاہ بناوو انشاءاللہ۔ یہِ سلسلہٕ روزِ برابر رہتی دنیا تک جٲری و سٲری۔ یہِ سلسلہٕ چھُنہٕ رُکن وول کینٛہہ۔ اللہ تعالیٰ ہن یتھ خطۂ ارضس آسہِ انتخاب کوٚرمُت درسگاہ خٲطرٕ، کٕہٕنۍ رُکایہِ نہٕ۔ ییٚمہِ خطۂ ارضُک انتخاب آسہِ کوٚرمُت ربن مسجد خٲطرٕ، کٕہٕنۍ رُکایہِ نہٕ۔ مسجد بنن، درسگاہ بنن۔ یِمن تمام ادارن ہٕنٛدِ بناونُک مقصد چھُ یی، تاکہِ أسۍ جُڑو رٕتِس کردارس، گُفتارس تہٕ رفتارس سۭتۍ۔ مسجد چھنہٕ یِوان کٲنٛسہِ ہٕنٛدِس ٹکراوس اندر، کٲنٛسہِ ہٕنٛدِس حسدس اندر، کٲنٛسہِ ہٕنٛدِس ضدس اندر، کٲنٛسہِ ہٕنٛدِس عداوتس اندر بناونہٕ۔ یہِ چھُ اللہ تعالیٰ ہن کائناتس منٛز حکم کوٚرمُت۔ رب کائناتن پننٮ۪ن انبیاء کرامن صلوات اللہ تعالیٰ علیہم اجمعین، یتھ متعلق ربن کوٚر بیان سورہ آل عمرانس اندر، إن أول بيت وضع للناس للذي ببكة مباركا وهدى للعالمين فيه آيات بينات مقام إبراهيم ومن دخله كان آمنا ولله على الناس حج البيت من استطاع إليه سبيلا۔ اے میانیو بندو، یتھ رویہِ زمینس پٮ۪ٹھ چھُ گۄڈٕنِچ مسجد بناونہٕ آمٕژ ببکۃ، کتہِ؟ مکس منٛز، مبارکا، یۄس مبارک مسجد، وہدی، بیٚیہِ باعث ہدایت، للعالمین، تمام عالم خٲطرٕ۔ فیہ آیات بینات، تتھ منٛز چھِ واریاہ میانہِ نشٲنی۔ از تہِ چھِ أسۍ اکھ نشٲنی لبان، ییٚمہِ ساتہٕ أسۍ تمہِ گرُک طواف چھِ کران، ییٚلہِ أسۍ مسجد حرامس منٛز کعبۃ اللہس أنٛدۍ أنٛدۍ نژان، طواف کران، امہِ پتہٕ چھُ عمرہ کرن وول، حج کرن وول دوٚیِم کٲم کران، سُہ چھُ مقام ابراہیمس لرِ کٔژ رکٲژ پران؟ زٕ رکٲژ۔ یہِ چھُ سُہ خواز، یہِ چھِ سۄ کٔنۍ، یۄس کٔنۍ گۄڈٕنِچ مسجد بناونہٕ خٲطرٕ خوازٕ بدل کٔر استعمال خلیل الرحمان علیٰ نبینا علیہ الصلوۃ۔ مےٚ چھُ پٮ۪وان خواز ہیوٚر کھالُن، امہِ خٲطرٕ چھُ مےٚ پٮ۪وان ڈکھ دیُن، سہارا دیُن۔ یہِ کٔنۍ ٲس نیچرلی، قۄدرتی، تیٖژاہ پانے تھزان، یوٗتاہ دیوار تھدان۔ اتھ کنہِ کٔرۍ نقش رب کائناتن خلیل الرحمان علیٰ نبینا علیہ الصلوۃ والسلام سٕنٛدۍ پایے مبارکن ہٕنٛدۍ نشان۔ یتھ امتس منٛز ترٛوو ذہنس منٛز، دلس منٛز اللہ تعالیٰ ہن فاروق اعظم رضی اللہ تعالیٰ عنہس۔ تُہۍ پٔرِو بخاری کتاب فضائل الصحابہ، پٔرِو تُہۍ یورٕ گٔژھِتھ لڑایہِ بغٲر، مسلم تہِ پٔرِو۔ فرماوان فاروق اعظم رضی اللہ تعالیٰ عنہ، وافقت ربی بثلاث، مےٚ سۭتۍ کٔر موافقت رب کائناتس سۭتۍ کٔر مےٚ موافقت ترٛٮ۪ن چیٖزن منٛز۔ کٔژن چیٖزن منٛز؟ یعنی یہِ مےٚ رویہِ زمینس پٮ۪ٹھ یوٚژھ، تتھ کٔر تٲییٖد عرش مجیدٕکۍ آگن۔ بہٕ آس در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ لو اتخذنا مقام ابراہیم مصلی، کاش أسۍ پرہاو مقام ابراہیمس لرِ نماز۔ یہِ کٔمۍ ووٚن؟ فاروق اعظم رضی اللہ تعالیٰ۔ أسۍ پرہاو مقام ابراہیمس لرِ نماز۔ خان صٲب چھُ ہیڈ کوارٹر تحصیلُک۔ تُہۍ چھِو تحصیلدار، چھِو نا؟ تُہۍ چھِو پٔرمٕتۍ لیکھمٕتۍ۔ تُہۍ سمجھزیو یِم الفاظ۔ یہِ چھُ مشورٕ دِوان فاروق اعظم رضی اللہ تعالیٰ عنہ۔ رسول اللہ صلی اللہ علیہ وسلم چھُس فرماوان، بہٕ چھُس پیغمبر صلی اللہ علیہ وسلم۔ أسۍ چھِ آسان مامور من اللہ، أسۍ گٔے من جانب اللہ۔ أسۍ چھِنہٕ ہٮ۪کان پانے عمل بنٲیِتھ، پانے نماز بنٲیِتھ، درود بنٲیِتھ، ذکر بنٲیِتھ، یوٚتام نہٕ اجازت دی کُس۔ بس یِہوٚے چھُ دیٖن۔ اگر کتھ ترِ فکرِ، یہِ چھُ واریاہن مسٲیلن حل۔ کتھ چھےٚ فکرِ تران؟ یہِ چھُ مشورٕ دِوان، أسۍ پرو اتھ مقام ابراہیمس لرِ۔ فرموس، پیغمبر ہوتے ہوئے صلی اللہ علیہ وسلم، ہمارے لیے یہ پرمیٹڈ نہیں ہے، آپ کے کہنے پر ہم اس جگہ کو نماز قائم کریں۔ یوٚتام نہٕ امہِ خٲطرٕ اجازت دی کُس؟ یِہوٚے گوٚو دیٖن۔ اوے چھِ ونان عبادت چھِ توقیفی۔ خبر میٲنۍ لفظ ما گژھن گوٚبۍ پہم یِمن میانٮ۪ن کینٛژن مسلمانن۔ توقیفی گوٚو، یہِ چھُ توقف منٛز درٛامُت۔ عبادتہٕ برونٛہہ چھُ آسان اصلی رُکُن، پتہٕ چھُ آسان وٕچھُن عبادتہٕ خٲطرٕ کُس طریٖقہٕ، کۄس ہیئت، کُس تعداد، کُس وقت، کُس جنس چھُ دیُتمُت کٔمۍ؟ دیٖنن، شریعتن، پیغمبر صلی اللہ علیہ وسلم۔ پانہٕ نہ ہٮ۪کو جنس کٔرِتھ استعمال، پانہٕ نہ ہٮ۪کو تعداد کٔرِتھ متعین، پانہٕ نہ ہٮ۪کو وقت کٔرِتھ متعین، پانہٕ نہ ہٮ۪کو جاے کٔرِتھ مقرر، پانہٕ نہ ہٮ۪کو ہیئت تہٕ کیفیت مقرر کٔرِتھ۔ کتھ چھےٚ فکرِ تران؟ یِم کتھٕ چھِ واریاہ ضروٗری ہیٚچھنہِ۔ میٲنِس مُسلمان بٲیِس، میانہِ مُسلمان کورِ، میٲنِس مُسلمان جوانس۔ طواف چھِ کران کعبۃ اللہس، چھِنہ کران؟ یہِ کٔمۍ بنٲو؟ وُنۍ بوٗزوٕ نا؟ خلیل الرحمان علیٰ نبینا علیہ الصلوۃ والسلامن کوٚر امیُک دوٚیِم تعمیٖر۔ گۄڈٕنیُک تعمیٖر چھُ وننہٕ یِوان سیٖرتس منٛز آدم علیہ الصلوۃ والسلامن۔ از وٕچھاو اسہِ چھُ ٹوٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ چھِ گژھان مدینہ منورہ۔ سۄ مسجد چھِ بنٲومٕژ پننیو دستِ مبارکو محمد رسول اللہ صلی اللہ علیہ وسلم۔ تتھ مسجد تہِ کرہو طواف، ہٮ۪کوا کٔرِتھ؟ ہٮ۪کو نا؟ کیازِ ہٮ۪کو نہٕ کٔرِتھ؟ دٔپِو، اتھ جایہِ چھُنہٕ اجازت دیُتمُت دیٖنن تہٕ شریعتن۔ قربٲنی چھِ کرٕنۍ، قربٲنی خٲطرٕ چھِ ثمانیہ، ٲٹھ جانور، من الابل اثنین، من الضأن اثنین، ومن المعز اثنین۔ امہِ خٲطرٕ چھُ اوٗنٹ، اوٗنٹِنۍ، گاو، دان، کٹھ، گٔب، ژھاوُل تہٕ ژھاوٕج۔ وۄنۍ اَناو بدل کانٛہہ جانور، ہٮ۪کوا کٔرِتھ؟ کیازِ؟ یِم جانور چھِ دیٖنن مقرر۔ سبحان اللہ چھُ وُنۍ پرُن مغرب نمازِ پتہٕ، یا چھُ پرُن 10 لٹہِ، یا 33 لٹہِ، یا چھُ پرُن 100 لٹہِ۔ بہٕ چھُس دپان، بہٕ پرٕ ہا 20 لٹہِ یا پرٕ ہا 50 لٹہِ، ہٮ۪کوا پٔرِتھ؟ تعداد تہِ چھُ مقرر کوٚرمُت کٔمۍ؟ شریعتن، دیٖنن، اسلامن۔ وُمبر ووت پران کعبۃ اللہس کُن۔ از چھُ تۄہہِ مہمان آمُت، از پرٕ ہا بیٚیِس کُنہِ طرفس کُن، ہٮ۪کوا پٔرِتھ نماز؟ یہِ چھُ دیٖن، یہِ چھُ اسلام، یہِ چھُ شریعت میانیو عزیٖزو۔ بہرحال، یہِ کٔرٕم ضمنن کتھ۔ ابراہیم علیہ الصلوۃ والسلام سٕنٛز یہِ نشٲنی تھٲو تا قیامت موجود ربِ کائناتن۔ فاروق اعظمن دوٚپ، أسۍ پرو اتھ لرِ نماز رکٲژ جوڑا۔ فرموس، توٚتام نہٕ کینٛہہ یوٚتام نہٕ اجازت دی پروردگار۔ یِم چھِ مشورے کران تہٕ جبریل، واتخذوا من مقام ابراہیم مصلی وعہدنا الی ابراہیم واسماعیل ان طہر بیتی للطائفین والعاکفین والرکع السجود۔ یہِ فاروق اعظم چھُ ونان، أتھۍ سۭتۍ چھُے پروردگار۔ پٔرِو مقام ابراہیمس لرِ زٕ رکٲژ نماز یا رسول اللہ صلی اللہ علیہ وسلم۔ ابو ذر رضی اللہ تعالیٰ عنہ کرن بیان، عرض آو کرنہٕ یا رسول اللہ صلی اللہ علیہ وسلم، بخاری کتاب احادیث الانبیاء کے حوالہ، اسہِ ؤنۍتو، ای مسجد وضع للناس علی الارض؟ اسہِ ؤنۍتو، گۄڈٕنِچ مسجد کۄس آیہِ لُکن ہٕنٛدِ خٲطرٕ تعمیٖر کرنہٕ رویہِ زٔمیٖنس پٮ۪ٹھ؟ فرموس، مسجد حرام۔ ثم ای، امہِ پتہٕ کۄس مسجد آیہِ تعمیٖر کرنہٕ؟ فرموکھ، امہِ پتہٕ آیہِ مسجد اقصیٰ تعمیٖر کرنہٕ۔ فرموکھ، کم بینہما، یِمن دۄن درمیان کوٗتاہ وقفہٕ روٗد؟ فرموکھ، 40 سنۃ، 40 ؤری۔ کٔژ ؤری؟ 40 ؤری۔ ییٚتہِ پٮ۪ٹھ اسلام، ییٚتہِ پٮ۪ٹھ مسلمان، ییٚتہِ پٮ۪ٹھ انسانیت، تتہِ پٮ۪ٹھ چھِ پروردگارن مسجدن ہُنٛد تعمیٖر تھوٚومُت مٹہِ پننٮ۪ن بندن۔ یہِ مسجد کمہِ خٲطرٕ چھِ بناونہٕ یِوان؟ اَمے خٲطرٕ تاکہِ کردار بنہِ مسلمان مردٕ سُنٛد تہٕ مسلمان مستوراتہِ ہُنٛد۔ وٕنکیٚس چھُ اسلام دۄیو ادارو سۭتۍ زِندٕ۔ اکھ گٔے مسجد، بیٚیہِ گٔے درسگاہ۔ باقٕے جاین چھُ اسلام نٮ۪بر درٛامُت۔ یِمن بستین مسجدن سۭتۍ رشتہٕ مضبوٗط، تِم بستی چھِ دینی طور آباد۔ یِمن بستین ادارن سۭتۍ رشتہٕ مضبوٗط، تِم بستی چھِ دینی طور آباد۔ مسجدن منٛزٕے چھُ نسخہٕ میلان۔ اگر گۄناہ گژھِ، خطا گژھِ، معاف کِتھ پٲٹھۍ کرِ پروردگار؟ کیازِ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم؟ صغیرہ گۄناہ ٲسۍتن، کبیرہ گۄناہ ٲسۍتن، لۄکُٹ گۄناہ ٲسۍتن یا بوٚڑ گۄناہ ٲسۍتن، ژٕ چھُکھ نٮ۪مازِ آمُت، نٮ۪مازِ عصرس، تتہِ پٮ۪ٹھ ووتُے مسجد شریفس اندر۔ یُتھُے ژٕ نٮ۪مازِ عصر، نٮ۪مازِ مغرب، نٮ۪مازِ عشاء، نٮ۪مازِ فجر، نٮ۪مازِ ظہر چھُکھ پران، اگر ژٕ امہِ پتہٕ ذکر و اذکارس اندر، تلاوتس اندر رب العالمین سُنٛد قرب حٲصِل کرنہٕ خٲطرٕ مسجد اندر چھُکھ تھاوان تشریف، پروردگارن چھِ فرشتہٕ کٔرمٕتۍ مقرر، یِم چانہِ خٲطرٕ تہٕ میانہِ خٲطرٕ چھِ دعا منگان۔ یہِ چھُ مسجد منٛز بیٚہنہٕ وٲلِس، یہِ چھُ نٮ۪برٕ کنہِ بیٚہنہٕ وٲلِس۔ مےٚ کُن تھٲیزیو خیال، أڑۍ چھِ لایِو کران، مےٚ چھَنہٕ پتہ ییٚتہِ تہِ ما چھِ کران لایِو۔ لایِو گژھِ نہٕ کرُن کینٛہہ، نہ چھُ جمعیتُک اجازت، نہ چھُ مقرر دِوان اجازت، نہ چھُ خطیب دِوان اجازت۔ لایِو گژھِ نہٕ کرُن کینٛہہ، مگر یِم کتہِ چھِ؟ لونڈٕ ونہ بہٕ یِمن کِنہٕ جوان؟ لونڈٕ ونکھا کِنہٕ جوان؟ یُس نہٕ عٲلمہٕ سُنٛد، خطیب سُنٛد، واعظ سُنٛد وننہٕ پتہٕ تہِ مانہِ، تٔمِس تہِ ونوا جوانٕے؟ ونہوسا؟ اکثر چھِ یِم جوان سانہِ اعلان کرنہٕ پتہٕ تہِ لایِو تھاوان۔ یُتھُے أسۍ نیران چھِ، پتہٕ چھِ أسۍ چیک کران، اتہِ چھِ آسان دَہو دَہو تھوٚومُت لایِو۔ اطہر صٲب، یہِ کٔمۍ تھوٚو؟ مےٚ حظ کرے میسیج، تٔمۍ مون نہٕ۔ ہے شعیب صٲب، یہِ کٔمۍ تھوٚو؟ مےٚ حظ کرے میسیج، تٔمۍ مون نہٕ کینٛہہ۔ یِم یہِ لایِو چھِ وٕچھان، دپان، وۄنۍ کتھ چھُ جامع اہل حدیث خان صٲبس منٛز یُن؟ تِہنٛدِ خٲطرٕ تہِ چھا یہِ دُعا؟ تِہنٛدِ خٲطرٕ تہِ چھا؟ یہِ چھُ دُعا یُس مسجدِ منٛز حٲضِر۔ دُعا کُس چھُ کران؟ تۄہہِ ووٚنوٕ پننِس صدر ضلع صٲبس، صدر تحصیل صٲبس، مےٚ کر حظ دُعا۔ یِمن تہِ چھُ حق، مےٚ تہِ ؤنِو، مےٚ تہِ چھُ حق۔ مگر بل الانسان علی نفسہ بصیرہ ولو القی معاذیرہ۔ پرٛٮ۪تھ کانٛہہ انسان چھُ پننِس پانس پانے گواہ۔ أسۍ کۭتیاہ نیکوکار چھِ، أسۍ کۭتیاہ خطا کار چھِ، یہِ چھُ مشتاق احمد ویریس پتہ بہٕ کوٗتاہ خطا کار چھُس۔ مگر ییٚلہِ فرشتہٕ کرِ دُعا، تِم ما چھِ خطا کار؟ تِم کیٛاہ چھِ؟ تِم چھِ فرما بردار۔ تِم چھِ مسجد منٛز بیٚہنہٕ وٲلِس کران دُعا، اللہم اغفر لہ وارحمہ۔ پروردگار، یِم چھِ آمٕتۍ واریاہ دوٗر دراز علاقو پٮ۪ٹھ، یِمن ووتُے نمازِ عصرٕ پٮ۪ٹھ، مغرب تہِ ہیوٚتُن واتُن، یِم چھِ چٲنسٕے گرس منٛز تشریف فرما۔ أسۍ فرشتہٕ چھِ یِہنٛدِس حقس منٛز کران زارٕ پار۔ پروردگارا، اکھ کرُکھ مغفرتس اندر جاے، بیٚیہِ کرُکھ رحمتس اندر جاے۔ اکھ کرُکھ مغفرت عطا، بیٚیہِ کرُکھ رحمت عطا۔ میانیو عزیزو، یُس چیٖز مسجد تام واتناوان چھُ، مسجد قٲبِل بناوان، اتھ چھِ ونان أسۍ فقہی ٹرمینالوجی اندر، ما لا یتم الواجب الا بہ فہو واجب۔ یُس چیٖز واجب بناونہٕ خٲطرٕ، پوٗرٕ کرنہٕ خٲطرٕ ژےٚ تہٕ مےٚ چھُ تیار کران، سُہ چیٖز تہِ چھُ واجب۔ سُہ چیٖز تہِ چھُ، امیُک مطلب گوٚو وضو تہِ چھُ واجب۔ فرماوان، یُس مسجد منٛز اژنہٕ برونٛہہ یہِ اللہ تعالیٰ سُنٛد بندٕ چھُ عمل کران، مسلم کتاب الطہارہ کہِ حوالہٕ حضرت عثمان بن عفان رضی اللہ تعالیٰ عنہ کران بیان۔ جامع اہل حدیث خان صٲبس اندر یہِ بوزن والہِ، گۄناہ دۄیہِ قٕسمٕکۍ، بلکہِ اگر ونو ترٛیٚیہِ قٕسمٕکۍ، تہِ تہِ چھُ قرآن و سنت کہِ حوالہٕ جٲیز، تہِ تہِ چھُ قرآن و سنت کہِ حوالہٕ ثٲبت۔ اکھ گٔے صغیرہ، بیٚیہِ گٔے کبیرہ، بیٚیہِ گٔے اکبر الکبائر۔ اکھ دِیِم رۄب معٲفی، بیٚیہِ کَرٮ۪م مغفرت ییٚلہِ بہٕ مسجد منٛز یِمہٕ۔ اَمے یوت سۭتۍ نہٕ کینٛہہ، من توضأ فأحسن الوضوء۔ مولوی صٲب، مےٚ حظ گٔمٕتۍ زندگی منٛز واریاہ خطا تہٕ قصوٗر، وۄنۍ حظ گوٚژھُم مغفرت کرُن پروردگار۔ یِم لۄکٕٹۍ لۄکٕٹۍ خطا چھِ گژھان، فرماوان عثمان رضی اللہ تعالیٰ عنہ، بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، من توضأ، ییٚمۍ تۄہہِ منٛز وضوٗ کوٚر۔ کیٛاہ کوٚر؟ فَأَحْسَنَ الْوُضُوءَ، مگر کوٚرُن رُت وضوٗ۔ وضوٗ کوٚرُن، مگر کوٚرُن، سُہ کیٛاہ گوٚو رُت وضوٗ؟ سُہ تہِ چھُ مسجد منٛزٕے یِوان ہیٚچھناونہٕ بیٚیہِ درسگاہَس منٛز۔ وضوٗ چھُ گژھُن شروٗع اَتھٕ پٔٹھراونہٕ پٮ۪ٹھ، کھلال کرُن، برابر یِمن اتھن آب تراوُن، بسم اللہ کٔرِتھ شروٗع۔ کیٛاہ کٔرِتھ؟ بسم اللہ کٔرِتھ شروٗع کرُن۔ فرماوان، من توضأ فأحسن الوضوء، ییٚمۍ تۄہہِ اندر وضوٗ کوٚر مگر کوٚرُن رُت وضوٗ، أمِس کیٛاہ دِوان انعام؟ خرجت خطاياه من جسده حتى تخرج من تحت أظفاره۔ یِم جسمس پٮ۪ٹھ یِم لۄکٕٹۍ لۄکٕٹۍ خطا تہٕ قصوٗر چھُس آسان، یِم چھُ جسمہٕ پٮ۪ٹھ دوٗر لایان ذاتِ پاکہِ حضرت اللہ۔ جسم چھُس کران لۄکٹیو لۄکٹیو گۄنہو نِش آزاد پروردگار۔ حدیثس منٛز عٲیِد، حتى تخرج من تحت أظفاره۔ یِمن نمن منٛز یِم گۄناہ آسان، تِم تہِ چھُس وضوٗ کرنہٕ سۭتۍ نٮ۪بر کڑان پروردگار۔ وضوٗ حض چھُ یہِ شرف۔ یِم گٔے صغیرہ، کبیرہ گۄناہ کمہِ سۭتۍ چھُ کران؟ أفلا يتوبون إلى الله ويستغفرونه۔ یِمن کیٛاہ سپُد؟ یِمن یِم بٔڑۍ گۄناہ چھِ گٔمٕتۍ، یِم کیٛازِ چھِنہٕ توبہٕ کران در دربارِ حضرت اللہ؟ والله غفور رحيم۔ پروردگار چھُ یِمن بڑٮ۪ن خطا کارن تہِ مغفرت کرن وول تہٕ رحم کرن وول۔ ثٲبت گوٚو، لۄکٕٹۍ گۄناہ چھِ گژھان وضوٗ سۭتۍ معاف، سبحان اللہ پرنہٕ سۭتۍ معاف، مسجد منٛز اژنہٕ سۭتۍ معاف، تلاوت کرنہٕ سۭتۍ معاف۔ یِم بٔڑۍ گۄناہ چھِ، یِم چھِ گژھان توبہٕ کرنہٕ سۭتۍ معاف۔ البتہ اگر کٲنٛسہِ ہُنٛد حق آسہِ، تٔمِس حقدارس چھُ حق دیُن واپس۔ زٔمیٖن مرلہٕ آسہِ کھیوٚمُت، رۄپیَس 10,000 آسہِ کھیوٚمُت، بیٚیہِ کانٛہہ چیٖز آسہِ أمۍ سُنٛد ہڑپ کوٚرمُت، سُہ چھُ تٔمِس واپس کرُن۔ اَمہِ پتہٕ چھُ رب العالمین سٕنٛدِ دربارٕ معٲفی منٛگٕنۍ۔ یِم سٲری قصوٗر تہٕ یِم سٲری کبیٖرہ گۄناہ چھُ معاف کران ذاتِ پاکہِ حضرت اللہ۔ وۄنۍ زن کرِ نہٕ کانٛہہ توبہٕ استغفار، تیٚلہِ کیٛاہ پیٚیہِ أمِس اثر؟ گوٚبرۍ میٲنۍ تھاوان یاد، تہٕ تَمہِ پتہٕ کرو کینٛژن لحظاتن اندر مسجد متعلق تۄہہِ سۭتۍ گفتگو انشاءاللہ۔ یِہوٚے ابن عباس فرماوان رضی اللہ تعالیٰ عنہ، إن للسيئة، یُس صرف قصوٗر کرِ، خطا کرِ، بُرٲیی کرِ، توبہٕ کرِ نہٕ، أمِس کیٛاہ اثر گژھِ؟ یہِ کوٗتاہ گژھِ مُتٲثِر؟ إن للسيئة سوادا في الوجه، گۄڈٕنیُک اثر چھُ پٮ۪وان، أمۍ سُنٛد روے چھُ بدلاوان شکلہِ کِنۍ پروردگار۔ أمِس چھُ کرٛیٚہنیار کھسان پننِس بٕتھِس، أمِس چھِ بُتھ گژھان شکلہِ کِنۍ کمزور۔ یُس یہِ گۄناہ کنٹِنیوسلی کرِ، توبہٕ استغفار کرِ نہٕ رۄب سٕنٛدِ دربار، گۄڈٕنیُک اثر چھُ پٮ۪وان أمۍ سٕنٛدِس رویس پٮ۪ٹھ، یہِ چھُ بد شکل بنان۔ کیٛاہ چھُ بنان؟ بد شکل بنان۔ نمبر 1، وظلمة في القلب، أمۍ سُنٛد دِل چھُ گژھان انہِ گٹہِ منٛز مُبتلا۔ أمۍ سٕنٛدِس دِلس چھِ سیٲہی گیراو کران، اندھیرا پن گیراو کران۔ أمۍ سُنٛد دِل چھُ گژھان انتہٲیی زیادٕ تاریک۔ أمۍ سٕنٛدِس دِلس چھِ انہِ گٔٹ نال ولان۔ کٔژ اثر گٔے؟ زٕ۔ ووهنا في البدن، یہِ چھُ روز بروز، یہِ چھُ ڈے باے ڈے فزیکلی گژھان ویٖک، کمزور۔ أمِس چھِ جسمٲنی طور تہِ کمزوری گیراو۔ کٔژ اثر گٔے؟ ترٛےٚ اثر۔ ونقصا في الرزق، أمِس چھُ ژوٗرِم اثر گژھان یِمن گۄناہن ہُنٛد، أمِس چھُ رزقس کران نقصان پروردگار، أمِس چھُ کارٕبارس کران نقصان پروردگار، أمِس چھُ ژوٗنٛٹھِس گژھان نقصان، أمِس چھُ دانٮ۪س گژھان نقصان، أمِس چھُ بزنسس گژھان نقصان، أمِس چھُ تجارتس گژھان نقصان۔ کٔژ گٔے؟ پوٗنٛژِم تہِ بوٗزِو، وبغضة في قلوب الخلق۔ اللہ تعالیٰ چھُ مخلوقاتن، اللہ تعالیٰ چھُ پننٮ۪ن بندن منٛز أمۍ سٕنٛز نفرت ترٛاوان۔ یہِ چھُ لُکن نِش بنان ریجیکٹ۔ رِجیکٹِڈ وَن۔ لُکھ چھِنہٕ یِتھِس شخصس نہ عزت کران، نہ چھِ أمِس پیار کران، نہ چھِ أمِس محبت کران۔ لُکن چھِ أمۍ سٕنٛز نفرت بڑان، لُکھ چھِنہٕ أمِس ایٚکسیپٹ کران کینٛہہ۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، اجتماع چھِ اصل امے خٲطرٕ، أسۍ ہٮ۪مو سام۔ اما مےٚ کیازِ نرٮ۪ن تہِ دگ، زنگن تہِ دگ؟ اما مےٚ کیٛاہ دلیٖل 30 وُہُر ٲسِتھ چھَنہٕ مےٚ ہٮ۪کتھا وٮ۪کتھا؟ اما مےٚ کیٛاہ دلیٖل، مےٚ کیٛازِ دۄہ کھۄتہٕ دۄہ گژھان زن تہِ نمازن نِش نفرت، اجتماعن نِش نفرت، درسِ قرآن نِش نفرت، درسِ حدیث نِش نفرت؟ جماعتن ووٚنمُت ہفتہٕ وار کٔرِو اجتماع، بہٕ نہٕ 3 رٮ۪تن یِونٕے۔ ہوٚتہِ ممبرشپ تہِ ژٔٹمٕژ جمعیت اہل حدیث جموں کشمیرٕچ، 3 رٮ۪تن منٛز نہٕ أکِس درسس تہِ آمُت۔ جامع اہل حدیث خان صٲبس منٛز چھُ ویٖکلی کلاسز یا بیٚیِس جایہِ، مےٚ نہٕ اُکُن منٕے پژان، مےٚ نہٕ اُکُن خیالٕے گُزران۔ اما یِمن چیٖزن چھِنہ سام ہیٚنۍ۔ مےٚ چھِ پرُس پٔرمٕژ ماہِ رمضانس اندر نماز باجماعت۔ تنہٕ پٮ۪ٹھ چھُس بہٕ وٕچھان ظہر تہِ قضا، عصر تہِ قضا، مغرب تہِ قضا، عشاء تہِ قضا۔ منٛزٕ زٕ وقت چھوٗٹان، منٛزٕ ترٛےٚ وقت چھوٗٹان۔ یہِ کیٛاہ وجہ؟ فرماوان، "وظلمة فی القلب"، أمۍ سٕنٛدِس دِلس چھُ انہِ گٹہِ منٛز کران ذاتِ پاکہِ حضرت اللہ گۄنہٕ کہِ وجہ۔ أمِس چھُ نیکین کُن رغبت تہٕ مٲل پھیران۔ امہِ خٲطرٕ چھُ مسجد یِوان تعمیٖر کرنہٕ، تاکہِ امہِ چیٖز نِش رٹہون پنُن سماج تہٕ پنٕنۍ سوسایٹی باز۔ اوے آو وننہٕ، یہِ گرٕ ہیٚکہِ نہٕ ایماندارس بغٲر کٕہٕنۍ تہِ تعمیٖر کٔرِتھ۔ اوے ووٚن رۄبن، تٔمِس آسن شےٚ اوصاف یُس یہِ گرٕ آباد کرِ۔ کُس گرٕ؟ رب العالمین سُنٛد۔ تٔمِس کٔژ اوصاف آسن؟ شےٚ۔ تِم پٔرِو تُہۍ۔ اتہِ چھُ کلمہ حصر، انما، among all the believers, among all the trustworthy, among all the ایماندار، تمام ایماندارو منٛز یِم لوٗکھ مسجد کرن آباد، تِم کم چھِ؟ گۄڈٕ کوٚر رۄبن نفی، یہِ چھُ کلمہ حصرُک اصوٗل۔ گۄڈٕ چھُ نفی، پتہٕ چھُ اثبات۔ رۄب دوٚپ، "ما كان للمشركين أن يعمروا مساجد الله شاهدين على أنفسهم بالكفر أولئك حبطت أعمالهم وفي النار هم خالدون۔" مشرکن ہٕنٛدِ خٲطرٕ چھُے نہٕ زیبا تِم کرن رب العالمین سٕنٛدٮ۪ن گرن آباد۔ کیازِ؟ شاهدين على أنفسهم بالكفر، تِم چھِ پننٮ۪ن پانن پٮ۪ٹھ پننہِ کفرٕکۍ گواہ۔ اللہ تعالیٰ فرماوان، حبطت أعمالهم، تِہنٛز عملہٕ چھُ ضایع کران ذاتِ پاکہِ حضرت اللہ، وفي النار هم خالدون، تِمن چھُ ہمیشہِ دزُن کتھ منٛز؟ جہنمس منٛز۔ انما، وۄنۍ کم کرن یہِ آباد؟ اگر ییٚتہِ پٮ۪ٹھ أکِس میلہِ ہدایت، اگر ییٚمہِ مسجد پٮ۪ٹھ، کلشی پورہ چھِ اتھ ونان، اگر امہِ مسجد پٮ۪ٹھ چانہِ آباد کرنہٕ سۭتۍ اتھ محلس آو شعوٗر، پانس پتھ کُن تہِ چھُنہ کینٛژھا ترٛاوُن۔ مکان چھُ مےٚ، مےٚ تہِ چھُ بنوومُت، مےٚ تہِ چھِ دُکان زٕ ترٛےٚ بنٲومٕتۍ، تۄہہِ تہِ آسنو بنٲومٕتۍ۔ مےٚ تہِ چھُ بنوومُت دۄن ژورن کنالن ہاے ڈینسٹی باغ، تۄہہِ تہِ آسِوٕ بنوومُت۔ یہِ گوٚو یِمن ہٕنٛدِ خٲطرٕ، یِم نہٕ مےٚ فیصل صٲب چھُ پتھ کُن ترٛاوُن، عبدالہادی چھُ مےٚ پنٕنۍ بچہِ ترٛاوٕنۍ، کُمار صٲبس چھِ پنٕنۍ بچہِ ترٛاوٕنۍ، ماسٹر جی یس چھِ پنٕنۍ بچہِ ترٛاوٕنۍ، صدر حلقہ صٲبس چھِ پنٕنۍ بچہِ ترٛاوٕنۍ۔ تِہنٛدِ خٲطرٕ چھُ مےٚ پتھ کُن ترٛوومُت۔ زٔمیٖن کنال 5، 10 تہِ ترٛٲے، زٕ ترٛےٚ پور دیُت مےٚ مکان تہِ بنٲیِتھ، دُکان زٕ ژور تہِ دِتۍ مےٚ بنٲیِتھ۔ یہِ گوٚو یِہنٛدِ خٲطرٕ، مگر پننہِ خٲطرٕ تہِ چھُنہ مےٚ کینٛہہ یُس مےٚ پگاہ لگہِ بکار۔ یُکُن مےٚ روانہٕ چھُ سپدُن، تُکُن چھُ سارنٕے پننہِ پننہِ وقت روانہٕ سپدُن۔ تہٕ قرآنِ مجیدن ووٚن بار بار، "ولتنظر نفس ما قدمت لغد"۔ کالچن ٲسۍ لیف ترٛاوان کلہٕ پٮ۪ٹھ، پتہٕ ٲسۍ وٕچھان امہِ دۄہ خٲطرٕ کیٛاہ چھُ مےٚ تھوٚومُت۔ امہِ دۄہ خٲطرٕ، امہِ دۄہ خٲطرٕ کُس تھایہِ؟ انما یعمر مساجد اللہ۔ بے شک یہِ گرٕ کرن آباد تِم، یِمن گۄڈٕنیُک وصف، من آمن باللہ، یِمن گۄڈنیُک وصف چھُ، تِمن چھُ پست یقین۔ کٔمِس پٮ۪ٹھ؟ کیٛاہ پست یقین؟ بہٕ دِمہٕ 1 رۄپے، 1 رۄپے دِمہٕ بہٕ۔ مےٚ چھُ وعدٕ کوٚرمُت رۄبن، اکھ دِکھ، کم از کم دِمے 10 گن واپس، زیادٕ کھۄتہٕ زیادٕ چھُ چٲنِس اخلاصس پٮ۪ٹھ۔ اکھ گٲڑۍ دِکھ، 10 گاڑٮ۪ن ہُنٛد دِمے بدلہٕ فوراً۔ سُہ گژھِ آسُن یقین تہٕ پژھ۔ اگر آسہِ، مےٚ چھِ سارنٕے پٮ۪ٹھ وۄمید، تۄہہِ چھُ یقین تہٕ پژھ۔ مےٚ چھُ سُہ تہِ وُچھمُت یِمو چشمو، مےٚ سۭتۍ اوس پکان، اتہِ ٲس مایِک چالو، ؤلِو دِیِو رۄب سٕنٛدِس گرس کینٛژھا۔ أمِس ترٛوو اثر پروردگارن۔ أمۍ دیُت نظر چندس، اتہِ چھِ 50 رۄپیہِ۔ دوٚپُن، مولوی صٲب، پیدلی پکو، مگر یہِ آلو کرن وول چھُ دپان، رۄب سُنٛد گرٕ کٔرِو تعمیٖر۔ پیدلی پکو تہٕ أمِس دِمو یِم 50 رۄپیہِ۔ أمۍ دِژ أمِس 50 رۄپیہِ۔ کٔژ رۄپیہِ؟ 50 رۄپیہِ۔ پتہٕ سمکھیو مےٚ واریاہے کٲلۍ، مےٚ دوٚپمس، کیٛاہ دٔلیٖلہ؟ دوٚپُن، پروردگارن کوٚر 50 رۄپیہِ قبوٗل، اکھ کرنوونس شےٚ عمرہ، بیٚیہِ کرنوونس اکھ حج۔ اکھ کٔرِم شےٚ عمرہ، بیٚیہِ کیٛاہ کوٚرُم؟ اکھ حج۔ دوٚپُن، پھِرِ پھِرِ سوٗزُم ذاتِ پاکہِ حضرتِ اللہ۔ مزید دی سُہ ییٚمِس تس پٮ۪ٹھ یقین تہٕ بھروسہٕ۔ اگر یہِ کیلکولیٹر تُلُن، ییٚتہِ کرِ یہِ 100 ماینس 10، اتہِ کٔژ روٗدۍ؟ 90۔ مگر رۄب چھُ ونان، اتہِ چھُنہٕ کرُن 100 ماینس 10، اتہِ چھُ کرُن 100 انٹو 10۔ 100 انٹو، سُہ کوٗتاہ گوٚو؟ سُہ گوٚو 1000۔ ژٕ دِکھ 100، فوراً دِمے 1000 واپس۔ ژٕ دِکھ 1000، فوراً دِمے 10,000 واپس۔ مولوی صٲب، دلیل ییٚتہِ چھَنہٕ چلان قال فلان، قال فلان۔ ییٚتہِ چھِ چلان دلیل، من جاء بالحسنة فله عشر أمثالها۔ یُس اکھ نیکی چھُ کران، تٔمِس چھُ 10 گن دِوان فوراً بدلہٕ ذاتِ پاکہِ حضرتِ اللہ جل جلالہ جل شانہ۔ عبدالرحمن ابن عوف رضی اللہ تعالیٰ عنہ آو 300 دینار ہٮ۪تھ۔ کٔژ ہتھ؟ ییٚلہِ نہ اسلامس ضرورت ٲس، یِتھ پٲٹھۍ یِمن کلشی پوٗرٕ کٮ۪ن آز ضرورت چھُ۔ ضرورت کیٛاہ چھُکھ؟ تہِ چھو تۄہہِ میانہِ کھۄتہٕ زیادٕ پتہ۔ أمۍ دوٚپ، مےٚ زیٖنۍ 600۔ کٔژ زیٖنِم؟ 300 گٔے اسلامس تہٕ 300 گٔے میٲنِس کارٕبارس تہٕ میٲنِس گرس۔ پیغمبر صلی اللہ علیہ وسلم گوٚو خۄش، دوٚپُن، 600 زیٖنِن، 300 أنِن اسلامس، 300 تھٲیِن تجارت خٲطرٕ تہٕ گرٕ خٲطرٕ۔ فرموس، بارک اللہ فیما اعطیت و بارک اللہ فیما امسکت۔ برکت کٔرِنَے یہِ اسہِ نِش اوٚنُتھ تتھ تہِ، یہِ گرِ تھووُتھ تتھ تہِ۔ دپان، بس دُعا زیننٕچ ٲس تٲر۔ بہٕ اوسُس کٔنۍ تُلان تھوٚد، اتہِ اوسُم سۄن سوزان پروردگار۔ میٚژِ اوسُس اتھٕ لاگان، اتہِ اوسُم سۄن سوزان پروردگار۔ ییٚمہِ دُنیا منٛز نیرنٕچ ٲس تٲر، یِم پتھ کُن خاندارنہِ ترٛاین، وارثیٖن ترٛاین، تِمن ہٕنٛدِ خٲطرٕ یُس سۄن اوس أمۍ پتھ کُن ترٛوومُت، تمہِ خٲطرٕ آیہِ پہلوانن ہٕنٛز جماعت اننہٕ، تِمنٕے ذٔریعہٕ آو سۄن پھٕٹراونہٕ، پتہٕ آو وارثیٖنن منٛز تقسیٖم کرنہٕ۔ تیوٗتاہ اوس سۄن سوٗزمُت ذاتِ پاکہِ حضرتِ اللہ۔ کاربار کیٛاہ اوسُس؟ مےٚ کُن تھٲیزیو، امپورٹ تہٕ ایکسپورٹ نہٕ کینٛہہ۔ یتھ کلس پٮ۪ٹھ اوس تُلان ژامن تہٕ گٮ۪و۔ پتہٕ اوس مدیٖنہٕ چہِ منڈی منٛز دپان، ژامن ہا چھو لوٗکو، گٮ۪و ہا چھو لوٗکو۔ ژامنہِ تہٕ گٮ۪وس کٔر تیٖژاہ برکت پروردگارن۔ مرنہٕ پتہٕ آیہِ پہلوانن ہٕنٛز جماعت اننہٕ، تِموٕے پھٕٹروو سۄن، سُہ آو پتہٕ یِمن گرِکٮ۪ن منٛز تقسیٖم۔ گرس کرِ آباد سُہ تعمیٖر سُہ، من آمن باللہ والیوم الآخر۔ دوٚیِم صفت تٔمِس آسہِ ٲخرتس پٮ۪ٹھ پستہٕ۔ کیٛاہ پستہٕ یقین؟ من بنى للہ مسجدا کمفحص قطاة او اصغر۔ مولوی صٲب، مےٚ نہ حظ چھُے کُنسٕے زٔنِس مسجد بناونُک طاقت۔ واریاہ چھِ مےٚ وٕچھمٕتۍ، یِم دوٗرِ چھِ آسان، ییٚلہِ أسۍ اعلان چھِ کران، تِم چھِ آسان کٲنٛسہِ پنُن روے ہاونہٕ بغٲر آسان تِم پنُن یہِ ٹوٗپۍ تہِ بۄن کُن ترٲیِتھ، تِم چھِ آسان خون کے آنسو رو رہے ہیں وہ۔ تِم چھِ دپان، کاش مےٚ تہِ آسہِ ہا طاقت، بہٕ تہِ کرٕ ہا وٕنکیٚنس اتھ مسجد منٛز پارٹِسِپیٹ۔ مگر تِمن چھِنہٕ پنٕنۍ افلاس تہٕ غُربت دِوان نزدیٖک یِنہٕ کینٛہہ۔ مگر اسلام چھُ رحمتُک دیٖن۔ اسلامن دوٚپُس، اگر ژٕ بنایکھ، ژٕ غریٖب، کتھ برابر؟ ژرِ ٲلِس برابر یا امہِ کھۄتہٕ لۄکٕٹ؟ ژرِ ٲلِس یا امہِ کھۄتہٕ، بنى الله له بيتا في الجنة۔ یِمن چھِ ٲخرت کِس دۄہس پٮ۪ٹھ پژھ۔ ژرِ ٲلِس برابر مسجد بناون وٲلِس تہِ بنایہِ جنتس منٛز گرٕ پروردگار۔ جنتُک گرٕ چھو پتہ کوٗتاہ بوٚڑ آسہِ؟ اکہِ دروازٕ پٮ۪ٹھ ہیٚکہِ بیٚیِس دروازس تام جنتی پکُن۔ چھو پتہ کوٗتاہ لگٮ۪س؟ 100 ؤری لگٮ۪س۔ کوٗتاہ لگٮ۪س؟ یُس ژرِ ٲلِس برابر بنایہِ مسجد، أمِس بنایہِ جنتس منٛز اکھ گرٕ پروردگار۔ یہِ چھُ دوٚیِم صفت۔ وۄنۍ چھُس بہٕ جلدی جلدی۔ ترٛیٚیِم، وأقام الصلاة۔ بیٚیہِ آسن تِم نماز قٲیِم کرن وٲلۍ۔ تِم آسن نہٕ ماہِ رمضانسٕے یوت پرن وٲلۍ کینٛہہ۔ تِم آسن برابر زندگی ہٕنٛدِس ٲخری لمحس تام نماز پرن وٲلۍ، قٲیِم کرن وٲلۍ۔ وآتى الزكاة۔ بیٚیہِ آسن کیٛاہ دِنہٕ وٲلۍ؟ کٔژ گٔے؟ ژور۔ ولم يخش إلا الله۔ تِم آسن نہٕ کھوژان لُکھ کیٛاہ وَنن۔ تِم آسن نہٕ وَنان، مےٚ وَنن کٔلۍ شیپورہس اندر، خان صٲبس اندر، ژےٚ اوس یہِ وۄنۍ تھوٚد وۄتھُن۔ تِم آسن نہٕ وَنان، مےٚ کیٛاہ وَنہِ بوے تہٕ نیٚچُو۔ ولم يخش إلا الله۔ تِم آسن صرف کھوژان کٔمِس؟ پتہٕ چھکھ لاسٹٕچ بشارت۔ فعسى، عسى چھُ دۄن معنہن منٛز۔ ممکن چھُ، اکھ معنی گوٚو یہِ، مگر فعسى، پس پزِ یِمنٕے اُمید تھاوٕنۍ۔ بیٛاکھ معنی گوٚو وۄمید تھاوٕنۍ۔ أولئك أن يكونوا من المهتدين، یِمنٕے لیکھِ ہدایت یافتن منٛز پروردگار۔ کٔرتو تیٚلہِ شروع۔ کٔرتو اکھ پور بناوو آز، زٕ پور نہٕ کینٛہہ، اکھ پور بناووا؟ انشاءاللہ۔ سیرِ چھِ کم از کم شےٚ گاڑِ۔ ششتٕر چھُ کم از کم 50 کوینٹل۔ دارِ چھِ کم از کم 10۔ دروازٕ چھِ کم از کم ژور۔ سیمٹ چھُ کم از کم 300 بیگ۔ کرٛیشر باجر چھِ ٲٹھ تہٕ سٮ۪کھ تہِ چھِ ٲٹھ گاڑِ۔ گۄڈٕ کرو سیریو پٮ۪ٹھ شروع، یِم زن اسہِ سیرٮ۪س شےٚ گاڑِ چھِ کم از کم۔ گۄڈٕنِچ گٲڑۍ کُس کرِ پننیو یِمو مُسلمان بایو منٛز الحمدللہ دِنُک وعدٕ؟ گُلزار احمد ڈار دپان، مہ حض گٔژھِو مایوس، بہٕ چھُس کٔلۍ شیپورہ پٮ۪ٹھ دۄن گاڑٮ۪ن ہُنٛد وعدٕ کران۔ ترٛٲونس جنتٕکۍ ٲٹھوے دروازٕ یَلہٕ پروردگار، مع اہل و عیال۔ یہِ گوٚو میون عزیٖز، میٲنۍ کوٗر، میٲنۍ بیٚنہِ، میٲنۍ ہمشیر دپان، میانہِ طرفہٕ تہِ تھٲیِو ناوٕ بغٲر اکھ گٲڑۍ۔ کٔژ گٔے؟ الحمدللہ۔ کٔرنس ٲوِل تہٕ زٲوِل مسلہٕ حل پروردگار۔ کٔرنس نٮ۪کہٕ پورٮ۪ر عطا پروردگار۔ گٔے ترٛےٚ گاڑِ، وۄنۍ روز ترٛےٚ گاڑِ۔ ژوٗرِم، الحمدللہ رب العالمین، صدر محترم دپان، اکھ گٔے میٲنۍ، اللہ تعالیٰ ترٛٲونکھ جنتٕکۍ ٲٹھوے دروازٕ اہل و عیالس سان یَلہٕ پروردگار۔ گٔے ژور۔ الحمدللہ۔ کٔرنو اللہ تعالیٰ ایٖمانس رٲچھ، عیالس رٲچھ، بیٚیہِ رٔچھنو ہمو تہٕ غمو نِش۔ گٔے پانٛژھ، وۄنۍ روٗز اکھ۔ اکھ گٲڑۍ، شےٚ کرو برابر انشاءاللہ۔ شیٚیِم گٲڑۍ کُس مُسلمان چھُ دِنہٕ خٲطرٕ تیار؟ دٔچھنہِ طرفہٕ گوٚو نہٕ وُنہِ کٕہٕنۍ اَتھٕ تُلان تھوٚد۔ دٔچھنہِ طرفہٕ تہِ کٔرِو شروع۔ اللہ تعالیٰ کرِ پننِس رحم و کرمس اندر جاے۔ وعدٕ کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ فرمون، رب چھُ ونان، انفق، تُہۍ بٔنِو خرچاون وٲلۍ۔ انفق علیک، تۄہہِ پٮ۪ٹھ خرچاوِ پروردگار۔ کٔرِو شیٚیِم گٲڑۍ مُکمل انشاءاللہ۔ تَمہِ پتہٕ کرو باقٕے انشاءاللہ میٹیریل۔ ششترس 50 کوینٹل، 10 کوینٹل کُس دی، 5 کُس دی، 4 کُس دی، 3 کُس دی، 2 کُس دی، 20 کُس دی؟ 50 نفر وۄتھن تھوٚد۔ یُس زن 1-1 کوینٹل انشاءاللہ دارِ چھِ اسہِ کم از کم 10، اکھ اکھ دٲر دِنہٕ خٲطرٕ کُس مُسلمان گژھِ تیار؟ گۄڈٕنِچ دٲر کُس مُسلمان دی؟ الحمدللہ رب العالمین۔ وۄنۍ روز نو دارِ، نو مُسلمان گژھن کھڑا انشاءاللہ۔ یہِ علاقہٕ چھُ اللہ تعالیٰ ہن جذبہ ایثار وول بنومُت، سخاوت وول بنومُت۔ اکھ منزل کرو مکمل، تمہِ پتہٕ پرو نماز انشاءاللہ، تمہِ پتہٕ نیرو پننٮ۪ن پننٮ۪ن گرن۔ نوو داریو خٲطرٕ گژھن نو مُسلمان۔ پانٛژھ دارِ، الحمدللہ۔ پانٛژھ تہ گٔے شےٚ، وۄنۍ روز ژور دارِ۔ کٔژ حض؟ الحمدللہ۔ گٔے ستھ، وۄنۍ روز ترٛےٚ۔ زٕ دارِ، گٔے نو، الحمدللہ۔ وۄنۍ روز اکھ دٲر، اکھ دٲر پنُن بُزرگ۔ اللہ تعالیٰ ترٛٲونو جنتٕکۍ ٲٹھوے دروازٕ یَلہٕ، کٔرنو ہمو تہٕ غمو نِش آزاد۔ آمین یا رب العالمین۔ اکھ آے اسہِ سیٖر، بیٚیہِ آیہِ دارِ۔ دروازٕ چھُ ژور، ژور مُسلمان گژھن تیار۔ ژورو دروازو خٲطرٕ کم از کم زٕ پنُن عزیز تہٕ شفیق۔ ترٛٲونو جنتٕکۍ ٲٹھوے دروازٕ اہل و عیالس یلہٕ۔ پروردگار، تۄہہِ تہِ کٔرنو جنت الفردوسس اندر۔